اللہ الرحمن الرحیم. السلام علیکم ورحمتہ اللہ وبرکاتہ. اکھ امپارٹنٹ بیان حافظ سہیل صٲب دامر برکات. یہ بیان بوزیو ضرور انڈرسٹینڈ. بیم سانہِ چینلہِ پٮ۪ٹھ نٔو چھِو تِم کٔرِو سٲنۍ چینل ضرور سبسکرایب. اگر ویڈیو پسند آو تیٚلہِ گوٚو لایک کمنٹ شیر ضرور کرُن. مہربٲنی کٔرِتھ اسہِ چھِ سپوٹٕچ ضروٗرت. اسہِ کٔرِو سپوٹ ضروٗری تہٕ مہربٲنی کٔرِتھ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیر. تِم چھِ لیکھان أکۍ شخصن وٕچھ خواب. خوابس منٛز چھُ تٔمِس پتہٕ سُہ دوا. سُہ چھُ تٔمِس پتہٕ دوان. یہِ چھُ کران کوٗشِش یہِ نفر پنٕنۍ زندگی بچاونٕچ. أمۍ وٕچھ أکِس جایہِ تیوٗر. اتھ کیٖرِس چھُ ڈول آسان ترٲیِتھ, تتھ چھِ رز آسان. أمۍ ترٛوو أتھۍ رزِ پان اے زن تیوٗت بوٚن کہِ اور واتہِ نہٕ وۄنۍ سُہ تہٕ میٲنۍ زندگی بچہِ. یہِ سُہ چھُ أمِس پٮ۪ٹھ کٔنۍ وٕچھان. یہِ نفر چھُ رزِ کٔرِتھ تھپھ, مگر تھکاوٹ تہِ آیس. یہِ چھُ دپان یہِ سٕژ ژلہِ ہا تہٕ بہٕ کھسہٕ ہا ہیوٚر. یہِ چھُ أتھۍ اسناہس منٛزٕے تہٕ اتہِ چھِ ژٹان اتھ رزِ زٕ گگر, اکھ سفید تہٕ بیٚیہِ کرٛہُن. أمِس ٲس بیاکھ وۄنۍ پریشٲنی کہِ سٕژ سٕنٛدِ کھٮ۪نہٕ نِش بچٲیوس بہٕ, مگر یِم یِم گگر چھِ یہِ رز ژٹان, یہِ ژھیٚنہِ رز تہٕ بہٕ منٛز بہٕ بچہِ نہٕ کینٛہہ. ییٚلہِ یِم گگر زٕ یہِ کرٛہُن تہٕ سفید یہِ رز مۄکلایہِ ژٔٹِتھ, بہٕ کوٚت گژھٕ؟ بہٕ وسہٕ کِہیٖنِس منٛز. سُہ سٕنٛدِ اَمہِ اٹیک تل بچٲیوس بہٕ, مگر ییٚلہِ بہٕ کِہیٖنِس وسہٕ چھ